گژھن بَچہٕ واپَس۔ مےٚ حظ چھِ وٕنہِ دۄدٕے چٮ۪وان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز آو اکھ بیٛاکھ دردناک واقعہ پیش دوستو، کۄپوارِ ڈسٹرکٹ کِس علاقس منٛز دوستو۔ دوستو، یہِ واقعہ، یہِ ویڈیو کلپ کرو دوستو أسۍ تۄہہِ تہِ پلے، تۄہہِ ترو سورُے کینٛہہ سمجھ دوستو، اتھ ویڈیو کلپ منٛز کیٛاہ دٔلیٖل چھِ دوستو گٔمٕژ۔ مگر دوستو، ویڈیو کلپ پلے کرنہٕ برٛونٛہہ دوستو اکھ لۄکٕٹ گُزٲرِش یِوان کرنہٕ دوستو۔ دوستو، تُہۍ چھِو وٕچھان سٲنۍ ویڈیو سٲری لگاتار لاسٹ تام برابر دوستو، مگر دوستو، ویڈیو ختم کرنہٕ پتہٕ چھُ دوستو گژھان سبسکرایب کرُن مٔشتٕے دوستو۔ اس لیے دبٲیِو دوستو اَتھ گۄڈٕنیتھ سبسکرایب بٹن، بیٚیہِ دبٲیِو اَتھ لَرِ یُس بیل آیکن، سُہ دبٲیِو۔ چلو أسۍ کرو ویڈیو کلپ پلے، اَمہِ پتہٕ کرو مزید اَتھ بارس منٛز کتھ أسۍ۔ گژھن بَچہٕ واپَس۔ مےٚ حظ چھِ وٕنہِ دۄدٕے چٮ۪وان۔ مےٚ حظ چھِ دۄدٕے وٕنہِ چٮ۪وان۔ مےٚ حظ چھُ ناو محمد اشرف وانی۔ اشرف صٲب، کیٛاہ سپدُو؟ یہِ حظ گوٚو مےٚ، یُس یہِ ناصر فیاض ڈار چھُ، یہِ حظ گوٚو مےٚ بٕچی ہُنٛد بَچہٕ۔ بٕچی ہُنٛد، جناب، یِم حظ ٲسۍ کران، یہِ ہسا یہِ ہایر سیکنڈری سکوٗل ہندوارہ چھِ یِم پَران، تہٕ یِم درٛاے صُبحن یہِ یوٗنیفارم لٲگِتھ درٛاے یِم صُبحٲے سکوٗل، تہٕ یورٕ گٔے تہٕ 4 بَجَن تام چھِ أسۍ پرٛاران، تہٕ بَس یہِ چھِ اَسہِ پَتہ۔ تہٕ تَمہِ پَتہٕ چھَنہٕ اَسہِ پَتہ کینٛہہ یِم بَچہٕ کوٚت گٔے تہٕ یِمَن کیٛاہ دٔلیٖل گٔے۔ ذہن ما اوسُکھ اورٕ یورٕ، بیٚکہِ ذہنٕکۍ ما؟ نہ حظ، نہ، نہ، سُہ کَتھٕے نہ حظ ٲس نہٕ، سُہ دٔلیٖلٕے چھَنہٕ کینٛہہ۔ سُہ کَتھٕے ٲس نہٕ کینٛہہ۔ نہ حظ، نہ، سُہ کَتھٕے ٲس نہٕ کینٛہہ۔ وٕنِس تام کیٛاہ کوٚر پُلیٖسَن، کیٛاہ، کُس کاروٲیی؟ یور چھِ دَپان ڈی ایس پی صٲب تہِ اوسمُت آمُت راتھ، آز تہِ اوسمُت یہِ۔ اہن حظ، آ، تِم حظ آے، تِم حظ چھِ پننہِ آیہِ حظ چھِ تِم تہِ کران یہِ ہسا یہِ کوٗشِش، تِہٕنٛز حظ چھِ مہربٲنی، تہٕ تِم حظ چھِ کران پننہِ آیہِ کوٗشِش۔ پتہٕ أسۍ حظ چھِ کران یہِ ہسا یہِ انتظام، یہِ ہسا یہِ گُزٲرِش کہِ مہربٲنی کٔرِتھ کٔرِن اَسہِ اَتھ بھرپوٗر مدد۔ دوستو، تۄہہِ وٕچھِو وۄنۍ یہِ ویڈیو کلپ سٲرٕے دوستو، تۄہہِ آسہِ توٚرمُت سورُے کینٛہہ سمجھ دوستو، اَتھ منٛز کیٛاہ دٔلیٖل چھِ، کیٛاہ واقعہ دوستو۔ چلو دوستو، مےٚ دِیِو اجازت، مِلو باقٕے ویڈیوس منٛز، تیٖتِس کالس دِیِو مےٚ اجازت۔ السلام علیکم۔